السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Dear students, I am Hamidullah Wani, teacher, UPS Mirmala Chipora. آج ہم کوئسچن آنسر کرنے جا رہے ہیں رستم اینڈ سہراب کی، کلاس 8تھ کا، کلاس 8تھ کا۔ انگلش سبجیکٹ ہے یہ۔ رستم اینڈ سہراب، جیسے کہ آپ کو پتہ ہے، ہم نے یہ لیسن کمپلیٹ کیا، آج ہم اس کے سوالات کرنے جا رہے ہیں۔ تو پہلا سوال جو یہاں پر ہے، Why was Rustam not able to live with his wife for a long time? For a long time. Rustam کیٛازِ ہیوٚک نہٕ پننہِ خانٛدارِ سۭتۍ زیادَس ٹایمَس روٗزِتھ کِہیٖنۍ تہِ نہٕ؟ یُس خانٛداری تَس وَتہِ منٛز سَمکھے، پَتہٕ گوٚو تَس تَس سۭتۍ عشق اور پَتہٕ کوٚر تٔمۍ تَس سۭتۍ خانٛدر۔ اور بَچہٕ زٮ۪نہٕ برونٛٹھٕے پیوٚو رُستُمَس پَتہٕ سُہ اَتی ترٛاوٕنۍ اَڑٕ وَتے تہٕ پانہٕ پیوٚو أمِس واپَس نیرُن۔ تَتھ کیٛاہ وجہ اوس؟ جواب چھُ اَتھ، Because the king of Persia called him back as he felt unsafe without Rustam. کیٛازِ رُستُم ییٚتہِ ایرانَس منٛز آسان اوس، ایرانُک سُہ کِنٛگ اَکھ اوس، یَتھ زَن ناو اوس کیکوس، سُہ اوس أمِس بغٲر پَنُن پان اَنسیف محسوٗس کران، یعنی اِنسِکیور اوس سُہ کران محسوٗس پانَس۔ سُہ اوس نہٕ تَس بغٲر ہٮ۪کان تَتہِ روٗزِتھ کِہیٖنۍ تہِ نہٕ۔ سُہ اوس وَنان، اگر بہٕ أمِس بغٲر روزٕ، رُستُمَس بغٲر، خبر مےٚ پٮ۪ٹھ ما کَرِ کانٛہہ حملہٕ، تَوَے بُلوو تٔمۍ سُہ واپَس۔ Question number second. Why did Tanimi send words of Rustam that their child was a daughter? ییٚلہِ تانمی، یُس أمۍ سٕنٛز خانٛداری ٲس رُستُم سٕنٛز، ییٚلہِ أمِس بَچہٕ زاو، تٔمۍ کیٛاہ سوٗز پَتہٕ رُستُمَس یہِ اَپُز سندیشہ کہِ مےٚ سا چھِ زامٕژ کوٗر؟ اَتھ کیٛاہ وجہ اوس؟ Because Tanimi knew that when the boy, when the boy grew up, Rustam would be eager to have him follow in his footsteps. In this way, she would lose her son like she lost her husband. تِکیٛازِ تٔمۍ سوٗنٛچ، اگر بہٕ أمِس وَنہٕ، مےٚ ہسا چھُ زامُت لٔڑکہٕ، خبر یہِ ما نِیہِ أمِس پنٛنِس لٔڑکَس تہِ پانَس سۭتۍ، یہِ ما بَنایہِ أمِس پانسٕے ہیوٗ بہادُر اِنسان لَڑنہٕ خٲطرٕ۔ لہذا یِتھ کٔنۍ مےٚ پَنُن خانٛدار مےٚ نِش جُدا گوٚو، یِتھ کٔنۍ ما گژھِ مےٚ نِش میون لٔڑکہٕ تہِ مےٚ نِش دوٗر۔ Question number third. What secret did Sohrab learn from his mother? تَس کیٛاہ راز لوٚگ پتہ پننہِ ماجہِ نِش؟ کَس؟ سہرابَس۔ Sohrab learned the secret of his father's name that had been hidden from him by his mother for some reasons. تَس لوٚگ پننِس مٲلۍ سُنٛد ناو تَس نِش پتہ۔ تَس اوس نہٕ تیٖتِس کالَس پتہ کینٛہہ میٲنِس مٲلِس کیٛاہ چھُ ناو، میون مول کُس چھُ۔ سُہ ناو اوس نہٕ تَس تیٖتِس کالَس پتہ کینٛہہ، یِہوٚے راز لوٚگ تَس تَس نِش پتہ۔ Question number 4. What did Tanimi want Sohrab to do when he met his father? تانمی کیٛاہ ٲس یژھان سہرابس؟ سہرابس کیٛاہ ووٚن تٔمۍ؟ دوٚپنس، ییٚلہِ ژےٚ پنُن مول سمکھی بٕتھِ، تس کیٛاہ چھُے ژےٚ کرُن؟ تس کیٛاہ وَنکھ ژٕ؟ Tanimi wanted Sohrab to show his father the precious stone that he had worn on his arm, because this stone was given to her by Rustam. By doing that, his father would easily recognize him. تٔمۍ ووٚن تَس، دوٚپنَس، یُس ژےٚ یہِ نَرِ پٮ۪ٹھ مےٚ تھوٚومُت چھُ مےٚ یہِ سٹون گٔنٛڈِتھ، ییٚلہِ ژےٚ پَنُن مول بٕتھِ سَمکھی، ژٕ ہٲوزِ تَس یِہوٚے، أتی ہسا ہیٚکہِ سُہ ژےٚ جلدی جلدی پہچان کٔرِتھ۔ Question number 5. Why was Rustam at first not ready to fight Sohrab? At first not ready to fight Sohrab. گۄڈٕنیتھ کیٛازِ یژھیو نہٕ رُستُمن أمِس سۭتۍ فایٹ کرٕنۍ کینٛہہ؟ أمِس کیٛازِ آیو گۄڈٕ أمۍ سُنٛد آر؟ Because he had an aged father. تٔمۍ کیٛازِ مانیو نہٕ گۄڈٕنیتھ یُن أمِس سۭتۍ لڑنہٕ خٲطرٕ؟ ییٚلہِ تَس سوٗز کِنٛگ کیکوسن، ییٚلہِ تَس سوٗز شِش، ژٕ ٲسۍ یور لڑنہٕ خٲطرٕ، تٔمۍ کیٛازِ کریو گۄڈٕنیتھ رِفیوٗز؟ تٔمۍ کیٛازِ مانیو نہٕ گۄڈٕنیتھ یُن؟ تَتھ کیٛاہ وجہ اوس؟ Because he had an aged father to look after. So he refused to fight with Sohrab. تِکیٛازِ تَس اوس گَرِ مول اَکھ، یُس تَس بٕڈٕ مول اَکھ اوس۔ سُہ اوس تٔسۍ سٕنٛدِس خدمتَس منٛز آسان۔ تٔمۍ یژھیو نہٕ پَنُن مول اَتہِ ترٛاوُن یَلہٕ کُنُے زوٚنُے کِہیٖنۍ تہِ نہٕ، تَوَے مانیو نہٕ أمۍ یُن کِہیٖنۍ تہِ نہٕ۔ Question number 6. Why did Rustam not tell Sohrab who he was? رُستُمن کیٛازِ تھوٚو یہِ چھُپٲوِتھ أمِس کہِ آ، بہٕ چھُس رُستُم؟ أمۍ کیٛازِ ووٚن نہٕ أمِس کِہیٖنۍ تہِ نہٕ؟ أمۍ کیٛازِ تھایو أمِس نِش چھُپٲیِتھ کہِ بہٕ چھُس رُستُم؟ أمۍ کیٛازِ ووٚن نہٕ أمِس، نہ، بہٕ چھُس رُستُم؟ اَتھ کیٛاہ وجہ اوس؟ Rustum thought that if he told the truth, Sohrab might want to make peace with him and withdraw from fight. تٔمۍ ووٚن نہٕ تَوَے کِہیٖنۍ تہِ نہٕ أمِس۔ تٔمۍ دوٚپ، یہِ ہسا چھُ چالاک، اگر بہٕ أمِس پوٚز وَنہٕ، بہٕ ہسا چھُس رُستُم، خبر یہِ ما کَرِ تیٚلہِ مےٚ سۭتۍ صلح، اور صلح کٔرِتھ ما ژَلہِ تیٚلہِ یہِ، یہِ کَرِ نہٕ تیٚلہِ مےٚ سۭتۍ جنگ کینٛہہ۔ تَوَے تھایو أمۍ أمِس نِش چھُپٲیِتھ، دوٚپنَس، نہ، بہٕ چھُس نہٕ رُستُم کینٛہہ۔ Question number 7, how was Sohrab wounded? How was Sohrab wounded? Sohrab کِتھ کٔنٮ۪تھ گوٚو زخمی؟ اگر سہراب لڑن وول اوس، بہادُر اوس، أمِس کیٛاہ دٔلیٖل گٔے تیٚلہِ؟ یہِ کِتھ کٔنۍ گوٚو تیٚلہِ جلدی زخمی؟ When Rustum shouted his war cry, Sohrab was unnerved and he dropped his shield. Rustum's sword pierced his side and he sank to ground. In this way he wounded. ییٚلہِ رُستُمن سُہ پنٕنۍ آواز اکھ لگوو، سُہ ڈراونی آواز، یتھ أسۍ ونو سُہ وار کرٛاے، یُس تس عادت اوس، یوٗجولی یُس سُہ کران اوس، سُہ وار کرٛاے اکھ، "اٹھ جا رستم، اب لڑنے کے لیے تیار ہو جا۔" ییٚلہِ أمۍ أمۍ سُنٛد یہِ ناو بوٗز، رُستُم ناو سۭتۍ ییٚلہِ أمۍ سٕنٛدۍ پنٕنۍ کرٛاے اکھ کٔر، للکار اکھ ییٚلہِ أمۍ لگوو، یِہوٚے بوٗزِتھ گوٚو ہُہ نٔروَس۔ تہٕ تَس پیٚیہِ سُہ شیٖلڈ ؤسِتھ اور یِتھ پٲٹھۍ کٔر رُستُمن کٲم، پنٕنۍ تلوار تُجِن جلدی، کوٚرُن أمِس پٮ۪ٹھ وار اور یہِ گوٚو زخمی، یہِ پیوٚو پتھر۔ Question number 8. What was Sohrab's last words? Sohrab ییٚلہِ زخمی گوٚو، ییٚلہِ یہِ مرنہِ لوٚگ، أمۍ کیٛاہ وَنیٛاو پتہٕ لاسٹَس پٮ۪ٹھ پنٛنِس مٲلِس؟ While Sohrab lay dying, he told his father to take him to home and bury there. ییٚلہِ یہِ پتھر پیوٚو، ییٚلہِ یہِ مرنس قٲبِل ووت، ییٚلہِ یہِ مرنہِ لوٚگ، أمۍ ووٚن پننِس مٲلِس، دوٚپنس، "مےٚ نیٖزِ پنُن گرٕ اور مےٚ کٔرزِ تتی دفن، so that people pass by will said that Sohrab, the mighty Rustum's son, lies there." دوٚپنس، کیٛازِ؟ ییٚلہِ ہسا اپٲرۍ کِنۍ لوٗکھ پکن میانہِ مقبرٕ کِنٮ۪ن، میانہِ قبرِ کِنٮ۪ن، تِم گژھن أتی ونٕنۍ تِتھ پٲٹھۍ، یہِ ہسا چھُ سُے سہراب، یُس ہسا کسُنٛد نیٚچوٗ اوس؟ رُستُمُن نیٚچوٗ، and whom his father did in ignorance kill. یُس ہسا أمۍ پننِس کیٛاہ اِگنورَنس، یعنی بے خبری ہٕنٛدِس عالمس منٛز یُس أمۍ مٲرِتھ شوٗر یہِ پنُن نیٚچوٗ، أمِس نسا ٲس نہٕ پتہ کِہیٖنۍ تہِ نہٕ یہِ کُس چھُ مےٚ، أمۍ ہسا سوٗز بے خبری ہٕنٛدِس عالمس منٛز پنُن نیٚچوٗ مٲرِتھ۔ پتہٕ چھِ ییٚتنَس یِم، find the words phrase from the box for the following expressions. A fight, especially in a war, تَتھ کیٛاہ چھِ وَنان؟ تَتھ چھِ وَنان کَمبیٹ، وَن وٲڈَس منٛز۔ To keep somebody oblique something safe from harm, injury, et cetera. کانٛہہ اِنسان بَچاوُن زخمی گژھنَس نِش، تَتھ کیٛاہ چھِ وَنان؟ تَتھ چھِ وَنان protect. Going away or separating from somebody. کٲنٛسہِ نِش دوٗر ژَلُن یا کٲنٛسہِ نِش الگ روزُن، تَتھ کیٛاہ چھِ وَنان؟ تَتھ چھِ وَنان پارٹِنٛگ، یعنی الگ گژھُن، تقسیٖم گژھُن۔ To send someone a message, کٲنٛسہِ کینٛہہ میسیج سوزٕنۍ، چِٹھۍ وِٹھۍ سوزٕنۍ، تَتھ کیٛاہ چھِ وَنان؟ Send word, send word. Wanting to do something very much regardless of difficulties, stern minded. Determined to do something or get something, determined. یہِ چھُ یِمن ہُنٛد جواب یِمن سۭتۍ سۭتۍ۔ Someone who enters a country by force in order to take control of it, invader. A long distance away or a long time in the past or future, گوٚو distant. To become a upset and start crying, break down. Of great and special value, گوٚو precious. An officer of very high rank in the army, گوٚو chief of army یَتھ أسۍ وَنان چھِ۔ Put a dead body in a grave, bury. Very powerful گوٚو mighty، very powerful معنی کیٛاہ گوٚو؟ مایٹی۔ پَتہٕ چھِ ییٚتنَس یِم objective type, choose the correct option. اَتھ چھُ اوبجیکٹِو ٹایپ، یَتھ اوپشن چھِ اَتہِ بۄنہٕ کَنہِ دِتھ۔ Persia is safe as long as Rustum leads our soldiers, said the king of Persia. گوٚو اَتھ جواب۔ I do not fight in single combat with anyone who is of low birth. These words are spoken by, یِم کٔمۍ ؤنۍ؟ the challenger. If you must go, I want to tell you something sad, Tanmi. ییٚلہِ أمِس سہراب درٛایو، دوٚپنَس، نہ، نہ، مےٚ چھُ گژھُن پَنُن مول ژھانٛڈنہِ۔ پَتہٕ وَنیٛانَس تانمی، اَدٕ کیٛاہ بہٕ وَنَے ژےٚ کیٚنٛہہ کَتھ۔ Who is so rash and thoughtless that he thinks he can attack Persia? Asked Kaikous. Asked Kaikous. تہٕ یِم ٲسۍ کینٛہہ سوالات، یِمَن ہُنٛد جوابات وٕچھِو تۄہہِ، یِم لیکھنٲے مےٚ، یِم سوالات کٔرۍزیو تُہۍ پَتہٕ کاپی پٮ۪ٹھ پنٛنہِ نوٹ اور پَتہٕ کٔرۍزیو یِم یاد۔ ٲسِن اِجازت، السلام علیکم۔